اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، سون موضوع اوس شاہ ہمدان رحمۃ اللہ علیہ۔ گۄڈٕ یہِ پوٚر اَسہِ کہِ اَمِکۍ کوسچن تہِ کٔرۍ اَسہِ، اَمِکۍ خٲلی جایہِ تہِ کٔرۍ اَسہِ، اَمِکۍ جُملہٕ تہِ بَنٲے اَسہِ۔ کوسچن نمبر ژوٗرِم تہِ لیوٗکھ۔ وۄنۍ چھِ اَسہِ آز کوسچن نمبر پوٗنٛژِم کَرُن۔ دِنہٕ آمتٮ۪ن جُملن أنِو صحیح ترتیٖبَس منٛز۔ دَپان، یِم دِنہٕ آمتٮ۪ن جُملہٕ چھِ، یِم یَتھ منٛز چھِ تُہۍ دِتھ وٕچھان کہِ یِم چھِ اَنُن صحیح ترتیٖبَس منٛز، گۄڈٕنٮ۪تھ کُس یی، تَمہِ پَتہٕ کُس یی، تَمہِ پَتہٕ کُس یی۔ یِم چھِ اورٕ یور، یِم چھِ صحیح ترتیٖبَس منٛز اَنٕنۍ۔ وٕچھِو سا، ییٚتِکۍ لوٗکھ تہِ چھِ مٲرۍ مٔنٛدۍ۔ کٔشیٖر چھِ اَکھ خوٗبصوٗرت جاے۔ سارنٕے کٲشرٮ۪ن پٮ۪ٹھ چھِ یہِ فرض عٲیِد سپدان زِ تِم کَرَن یِم جنت نُما سرزمیٖن ہٕنٛز فطری خوٗبصوٗرت رٲچھ۔ بدقسمتی کِنۍ چھِ کینٛہہ لُکھ ذٲتی مقصد باپتھ کٔشیٖرِ ہٕنٛدِس فطری حُسن دار واتان۔ یہِ چھُ سٮ۪ٹھاہ غلط رُجحان۔ بہٕ چھُس یہِ جِگرو گۄڈٕنِکِس یہِ کٔشیٖر چھِ اَکھ خوٗبصوٗرت جاے۔ یہِ وٕچھزیو وارٕ پنٛنٮ۪ن کاپیَن پٮ۪ٹھ تھٲیِو لیکھِتھ۔ پیج نمبر چھُ کِتابہِ ہُنٛد 66، تہٕ یہِ لیکھزیو، اَتھ تھٲیِو تُہۍ یِتھَے کٔنۍ دِتھ، تہٕ یہِ بہٕ وَنہٕ تۄہہِ یِتھَے کٔنۍ لیکھزیو۔ کٔشیٖر چھِ اَکھ خوٗبصوٗرت جاے۔ اَمہِ پَتہٕ یی اَتھ گۄڈٕنیُکُے، ییٚتِکۍ لوٗکھ تہِ چھِ مٲرۍ مٔنٛدۍ۔ گوٚو گۄڈٕنٮ۪تھ آو کٔشیٖرِ ہُنٛد، دوٚیِم چھُس یہِ ییٚتہِ پٮ۪ٹھ یوٚتامَتھ مٲرۍ مٔنٛدۍ۔ ترٛیٚیِم کیٛاہ سا چھُ اَتھ؟ بدقسمتی کُنہِ چھِ کینٛہہ لُکھ ذٲتی مقصد باپتھ کٔشیٖرِ ہٕنٛدِس فطری حُسن دار واتان۔ گوٚو اَمیُک یہِ ترٛیٚیِم۔ ژوٗرِم چھُ اَتھ یہِ، یہِ چھُ سٮ۪ٹھاہ غلط رُجحان۔ پوٗنٛژِم چھُ اَتھ یہِ، پوٗنٛژِم چھُ اَتھ، سارنٕے کٲشرٮ۪ن پٮ۪ٹھ چھُ یہِ فرض عٲیِد سپدان زِ تِم کَرَن یِم جنت نُما سرزمیٖنہِ ہٕنٛز فطری خوٗبصوٗرت رٲچھ۔ تۄہہِ آسیو وٕچھمُت، تہٕ یہِ لیکھزیو تُہۍ یِتھَے کٔنۍ۔ وۄنۍ چھِ اَسہِ کوسچن نمبر شیٚیِم۔ گرٛنٛزٕ حِساب چھِ ناوتی دۄیہِ طریٖقَس استعمال یِوان کرنہٕ، وٲحد تہٕ جمع۔ وٲحد گوٚو صرف اَکھ شخص یا اَکہِ چیٖز، مثالَن ہوٗن، لوٗر، کِتاب، لوٚٹ، ژھاوُل۔ یِم چھِ یِوان وٲحدَس منٛز۔ وٲحد میٖنٕز گوٚو ایک، جمع گٔے ایک سے بھی زیادہ۔ اگر ہوٗن اَکھ آسہِ یا مثال، لوٗر آسہِ اَکھ، تَتھ وَنو أسۍ ہوٗن، لوٗر، یا کِتاب چھِ اَکٕے، وٕنکیٚنَس چھُ تۄہہِ کِتاب برٛونٛہہ کَنہِ، یہِ گٔے اَکھ کِتاب، یہِ گوٚو وٲحد۔ یا لوٚٹ، ژھاوُل، کہِ اَکھ چیٖز آسہِ، سُہ اِنسان ٲسِن، سُہ کانٛہہ تہِ چیٖز ٲسِن، اَکُے آسہِ، تَتھ چھِ أسۍ وَنان وٲحد۔ تہٕ غورٕ سان گُر، یہِ گوٚو اَکھ۔ جمع گوٚو سُہ ناوُت یُس اَکہِ کھۄتہٕ زیادٕ شخص یا چیٖزَن بیان کَرِ۔ مثال، دَپان، اَکہِ کھۄتہٕ زیادٕ یِم آسَن، تَتھ چھِ أسۍ وَنان جمع۔ ہوٗنۍ، یِم گٔے کیٛاہ؟ ہوٗن، ہوٗنۍ، ہوٗنۍ، لورِ۔ گوٚو، ہوٗنۍ گٔے واریاہ۔ تُہۍ چھِو وٕچھان، اگر ہوٗن آسہِ، أسۍ کیٛاہ چھِ وَنان؟ ہوٗن آو اورٕ۔ اگر ہوٗنۍ چھِ آسان واریاہ، أسۍ کیٛاہ چھِ وَنان؟ ہوٗنۍ آے اورٕ۔ یِتھَے کٔنۍ لوٗر گوٚو اَکھ، لورِ گٔے واریاہ۔ کِتاب گٔے اَکھ، کِتابہٕ گٔے واریاہ۔ لٔٹۍ، لٔٹی، ژھاوٕلہِ، گُرۍ، گوٗرۍ، یِم گٔے واریاہ۔ یِم وٲحد ناوُت بَنٲیِو جمع ناوُت۔ مثال، وٲحد تہٕ جمع۔ کوٗر، کورِ۔ کوٗر گٔے اَکھ، کورِ گٔے جمع، یِم گٔے واریاہ۔ مٔٹ، مَچھِ، سیٖر، سیرِ۔ وٕچھ، یِتھَے کٔنۍ وٕچھِو تُہۍ، موج، زَریُل، تُلٕر، گازٕر، لٔٹۍ، ہوٚٹ، کوٚٹ، کُکِل تہٕ نۄشہِ۔ یُس یہِ جِگرا، یہِ چھِ وَنان اَمہِ جایَن، یِمَن کٔرِو سا تُہۍ، وۄنۍ چھِ اَسہِ یِمَن بَناوُن۔ سُہ چھِ اَسہِ ییٚتنَس ییٚکیٛاہ لیکھِتھ تھوٚومُت، موج، ماجہِ، ژٔر، ژَرِ، تُلٕر، تُلرِ، گازٕر، گازرِ، لٔر، لَرِ، ۂٹ، ہَتہِ، ۂچ، کَٹھ، کَچہِ، کٔٹ، کَچہِ، کُکِل، کُکلہٕ، نۄشہِ تہٕ نۄشہِ۔ یِتھَے کٔنۍ چھِ اَسہِ بیٛاکھ ییٚمہِ جایہِ اَمیُک دوٚیِم پارٹ، وٲحد تہٕ جمع، کۄل، کۄلہٕ، دوس، دوسہٕ، زنٛگہٕ، زنٛگہٕ۔ پَتہٕ چھِ اَمیُک بَناوُن یَتھ بۄنہٕ کَنہِ چھُ وٕچھِو تُہۍ، یِمَن چھِنہٕ بَنٲیِتھ اورٕ کِہیٖنۍ، ہُمَن چھِ مِثال دِتھ۔ یِتھَے کٔنۍ چھِ خبر، زَریُل، پاو، کھرٛاو، کَتھ، فیٖس، دٔلیٖل، کُنٛز ژھاوٕج۔ وٕچھِو سا گُریو، یِتھَے کٔنۍ چھِ أسۍ وٕچھان یِم جایَن۔ خبر خبرٕ، زوٚر زٔرۍ، زٲیُل زٲیلہٕ، گُر گُرِ، پاو پاوٕ، ژھوٚٹۍ ژھوٚٹہِ، کھرٛاو کھرٛاوٕ، ہوٚٹ ہوٚٹہِ، ۂٹۍ پھرٛیٖژ پھرٛیٖژٕ، نوٚٹ نَٹہِ، دٔلیٖل دٔلیٖلہٕ، پوٚت پوٗتۍ پوٗتۍ، کُنٛز کُنٛزٕ، اور أرۍ، ژھاوٕج ژھاوجہِ۔ وٕچھِو سا، یِتھَے کٔنۍ چھِ اَمیُک ترٛیٚیِم اَسہِ یِم جایَن۔ ترٛیٚیِم تہِ چھِ أسۍ اورَے دِتھ۔ اَمیُک مِثال، واحد جمع، پود پودِ، ژھاوُل ژھاولہِ، نوٚر نوٗر نٲرِ، پٔژھۍ پٔژھۍ، بیور بیٲرِ۔ یِتھَے کٔنۍ چھِ یَتھ یِم جایَن، کوٚنٛد مول، ژوٚر گُرۍ، ژھٔٹۍ ہوٚٹۍ، کوٚٹۍ نٔٹۍ، پوٚت اور۔ یِم لیکھمٕتۍ چھِ مےٚ أڑۍ یَتھ منٛز کٔرۍ مےٚ کُنی۔ یِتھَے کٔنۍ چھِ یِم بَناوٕنۍ۔ کیٛاہ چھِ أسۍ بَناوان؟ گوٚنٛد گوٚنٛدِ چھِ مےٚ ییٚتنَس لیوٚکھمُت، گوٚنٛد گوٚنٛدِ، مول مٲلہِ۔ یِتھَے کٔنۍ زٲویُل چھُ، وٕچھِو تُہۍ کہِ یَتھ منٛز زوٚر زَرِ تہٕ گُر گُرِ، أکہِ یِم چھِ مےٚ یِم جایَن تھٲومٕتۍ لیکھِتھ، یِم لیکھۍ مےٚ أتھی منٛز۔ باقٕے چھِ یِتھَے کٔنۍ زنٛگ، بیور بیٲرِ، زنٛگہٕ زنٛگہٕ، دوس دوس، پٔژھۍ پٔژھۍ۔ یِم لیکھِو تُہۍ پنٛنٮ۪ن کاپیَن پٮ۪ٹھ۔ وُمید چھُم کہِ تُہۍ لیکھِو پنٛنٮ۪ن کاپیَن پٮ۪ٹھ۔ اِنشاء اللہ یِم کٔرۍزیو یاد، یِم گژھن یاد تہِ تھاوٕنۍ۔ بِہِو رۄبَس حوالہٕ۔